السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ سیٖرت جانس متعلق۔ چوٗنٛکہِ تۄہہِ آسنو راتہٕ پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ وٕچھمٕژ واریاہ نیوٗزٕ سرکولیٹ گژھان کہِ سیٖرت جٲنی باڈی لٔج اتھِ، یعنی کینٛہہ ویڈیو کلپہٕ تہِ آسنو تۄہہِ وٕچھمٕژ۔ یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ، یعنی کیٛاہ انفارمیشن چھِ تتہِ پٮ۪ٹھ یِوان فی الحال، تٔمۍ سٕنٛز باڈی لٔجا اتھِ کِنہٕ نہ۔ تو ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ کٲشُر بوے۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پَے، کینٛہہ دۄہ برونٛہہ سیٖرت جانن لگایہِ دٔریابِ جہلمس منٛز وۄٹھ، یعنی پتہٕ اوس وننہٕ یِوان کہِ یِمن ٲس گرٕ کہِ پوورٹی وغیرہ، ڈپریشن اوس أمِس گوٚمُت، تو أمۍ لگوو دٔریابِ جہلمس منٛز وۄٹھ۔ یعنی گرِ چھِنہٕ أمِس کٕہٕنۍ، صرف موج اکھ، بیٚیہِ بوے اکھ، تٔمِس تہِ کینٛہہ پرابلم، تہٕ پانس تہِ اوس أمِس کینٛہہ دود، تو أمۍ لگایہِ اوترٕ دٔریابِ جہلمس منٛز وۄٹھ۔ یہِ ٲس پانہٕ پران ناینتھ کلاسس، یعنی ایج آسہِ تقریباً الہٕ پلہٕ أمۍ سٕنٛز 16 پٮ۪ٹھ 17 تام۔ چوٗنٛکہِ آز گٔے 5 دۄہ، وٕنہِ چھِنہٕ تٔمۍ سٕنٛز باڈی لگان اتھِ کِہیٖنۍ۔ یعنی تۄہہِ آسنو کینٛہہ ویڈیو کلپہٕ سوشل میڈیاہس پٮ۪ٹھ وٕچھمٕژ، تِم چھِ بالکل فیک، تِم چھِ فیک نیوٗز سرکولیٹ کران، تٔمۍ سٕنٛز باڈی چھِنہٕ وٕنہِ اتھِ لگان کِہیٖنۍ۔ یعنی 5 دۄہ گٔے، ریسکیو ٹیٖم تہِ چھِ تتہِ، لوکلز تہِ چھِ گاران، یعنی 35 پلس بوٹہٕ چھِ تتہِ، تِم چھِ گاران، مگر أمۍ سٕنٛز باڈی چھِنہٕ لگان اتھِ کِہیٖنۍ۔ خۄدا صٲبس کُن کٔرۍزیو یِہے دُعا کہِ أمۍ سٕنٛز باڈی گژھِ جلدی لگٕنۍ اتھِ، کیازِ کہِ أمۍ سٕنٛدۍ گرِکۍ چھِ واریاہ پریشان۔ تِم چھِ ونان، یوٗت دُکھ گوٚو نہٕ اَسہِ تَمہِ وِزِ، ییٚمہِ وِزِ أمۍ یہِ قدم تُل، تٔمۍ سٕنٛز باڈی چھِنہٕ لگان اتھِ کِہیٖنۍ۔ وٕنکیٚنَس چھِ أسۍ واریاہ پریشان، تو أمِس بیٚنہِ خٲطرٕ کٔرۍزیو دُعا کہِ یہِ گژھِ جلدی اتھِ لگٕنۍ۔ بیٚیہِ چھُ تۄہہِ میانہِ طرفہٕ یِہے رِکویسٹ، یعنی ویڈیو بناونُک مقصد چھُ یِہے، مہربٲنی کٔرِتھ پننہِ لوکلٹی منٛز، پننِس ایریاہس منٛز، پننِس گامس منٛز، پننِس محلس منٛز گژھِ وٕچھُن، کانٛہہ ما چھُ غریٖب، کانٛہہ ما چھُ حاجت مند، کٲنٛسہِ ما چھِ پونٛسن ہٕنٛز ضروٗرت، تٔمِس کرو تھوڑا بہت ہیلپ، یعنی سُہ تہِ گژھِ خۄش۔ تو زندگی چھِ اتھ یہِ ونان، ہُہ گٔے نہٕ زندگی، یعنی أسۍ بیٚہمو لال سٕنٛدۍ پٲٹھۍ، أسۍ وَنو، اَسہِ چھِ کم تام بلاے، اَسہِ چھِ پونٛسہٕ وغیرہ، سُہ گٔے نہٕ زندگی کینٛہہ۔ بیٚیہِ اگر تۄہہِ آسہِ اَتھ مُتعلِق کانٛہہ راے، کومنٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔